رب دپان، گۄڈنیُک چیٖز، شراکت نہٕ، شرکود نہٕ ربس سۭتۍ۔ اللہ تعالیٰ چھُ کُن، واحد معبود حقیقی چھُ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ گۄڈنیُک، ألا تشركوا به شيئا، اللہ تعالیٰ سۭتۍ نہٕ شرکود۔ دوٚیِم، وبالوالدين إحسانا۔ دوٚیِم، پننٮ۪ن والدینن سۭتۍ حسن سلوک، پننٮ۪ن والدینن سۭتۍ حسن سلوک۔ یِم والدین، یہِ ہسا اکھ نعمت عظیٖم، یِمن سۭتۍ حسن سلوک۔ رب چھُ حُکُم کران، ییٚتہِ ژےٚ اللہ تعالیٰ سٕنٛز بندگی یاد روزِ، ییٚلہِ نہٕ تتہِ پننٮ۪ن والدینن سُنٛد اتھ بارس اندر یہِ حسن سلوک مٔشراوکھ۔ پننٮ۪ن والدینن سۭتۍ یی زِ انتہٲیی عاجزی تہٕ انکساری سان پیش۔ پننٮ۪ن والدینن سۭتۍ کٔرۍ زِ حسن سلوک۔ ییٚلہِ نہٕ پننِس عیالس پٮ۪ٹھ 10,000 خرچاون وول آسکھ، 20,000 خرچاون وول آسکھ، والدین آسن رۄپیہِ خٲطرٕ ترسان، والدین آسن تریشہِ خٲطرٕ ترسان، والدین آسن دوا پھلہِ خٲطرٕ ترسان۔ پننِس عیالس تہِ وات، پننِس فیملی تہِ وات، مگر والدین مہ تراوُکھ بے یار و مددگار۔ والدین مہ تراوُکھ بے یار و مددگار، یِم مہ تراوُکھ بیٚیہِ سٕنٛدِس رحم و کرمس پٮ۪ٹھ۔ یِن نہٕ یِم والدین مٔشراوکھ، یِن نہٕ یِمن سۭتۍ کُنہِ قٕسمٕچ زیادتی کرن وول بنکھ۔ ہرگاہ یِمن ہٕنٛز نافرمٲنی کٔرٕتھ، فرض تہِ چھی اللہ تعالیٰ سٕنٛدِ دربار ضایع، نہ کری نفل قبوٗل، نہ کری فرائض قبوٗل۔ اللہ بزرگ و برتر، ہرگاہ پننٮ۪ن والدینن تہٕ زیادتی تہٕ بدسلوٗکی کرن وول اوس، پننٮ۪ن والدینن سۭتۍ حسن سلوک۔